دۄہے دۄہے یِن نہٕ علماء زڈوٗرٕ کِس علاقس منٛز کینٛہہ۔ بہٕ چھُس دپان، ییٚمہِ مسجد منٛز گژھِ عٲلِم نیرُن، انشاءاللہ۔ نیرا؟ یتھ مجمس منٛز، یتھ مسجد منٛز آسہِ درسگاہ تہِ چلان، یُس ییٚتیُک امام آسہِ، یُس ییٚتیُک خطیب آسہِ، یِم ییٚتِکۍ ذمہٕ دار آسن، تِمو آسہِ درسگاہ تہِ قٲیِم کوٚرمُت۔ باسان چھُ مےٚ، یُس یہِ جامع ابوبکر چھُ، ییٚتہِ کٮ۪ن روزن والٮ۪ن چھُ علمُک شوق۔ ییٚتہِ کٮ۪ن روزن والٮ۪ن چھُ علمُک شوق۔ سُہ توٚر مےٚ یہِ لایبریری وٕچھِتھ فِکرِ کہِ یِمو چھِ مساجدن منٛز کِتاب تہِ تھایمٕژ اَمہِ موٗجوٗب تاکہِ سٲنۍ پویی، تاکہِ سٲنۍ ذُریت یی، تِم پرن قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ پیٚیہِ نہٕ امام انُن پتہٕ کرایہِ پٮ۪ٹھ کینٛہہ۔ غسل آسہِ دیُن، میتس چھُنہٕ غسل تگان دیُنُے۔ میتس چھُ غسل دیُن، میتس چھُ جناز پرُن۔ بہٕ چھُس ونان کہِ جناز تہِ ہیٚکہِ پٔرِتھ امام، سُہ تہِ پرِ جناز، مگر یُس دعا دِلہٕ پٮ۪ٹھ وتھِ أمِس اولادس، سُہ دِلہٕ پٮ۪ٹھ چھُنہٕ وۄتھان امامس۔ ییٚمہِ ودان ودان یِمو چشمو نیٚچوٗ مٲلۍ سٕنٛدِ خٲطرٕ دعایہِ مغفرت کرِ، تِمو چشمو تہٕ تِم دِل تہٕ تِم زیٚوِ کرِ نہٕ امام دعا۔ الفاظ آسن تِمے، مگر تاثیر آسہِ نہٕ کینٛہہ، تاثیر آسہِ نہٕ کینٛہہ۔ ییٚتہِ چھُ نیٚچوٗ امامس پٔتۍ کِنۍ جناز پران، امامس پٔتۍ کِنۍ۔ امامس چھُ وُنہِ اللہ اکبر کرنَے آسان، نیٚچوٗ چھُ ودان۔ کَمہِ موٗجوٗب؟ تِکیازِ تٔمِس چھُ مکانس آسان کٕنٕے ژوٚلمُت نیٖرِتھ، ییٚلہِ تٔمِس مول چھُ مران۔ ییٚلہِ بٲیِس بیٚنہِ نیرِ، بیٚنہِ چھُ بوے نیران، ییٚلہِ کٲنٛسہِ گوٚبرس موج نیرِ، یِمن چھُ باسان کوٗنٕے اکھ درٛاو۔ ییٚلہِ وۄنۍ یِہوٚے امام أمِس پننُے نیٚچوٗ آسہِ ہا، أتی ونہِ ہا یہِ امام، "ربنا اغفر لی ولوالدی۔" اہن حظ، بہٕ پرٕ "ربنا اغفر لی ولوالدی۔" ییٚتہِ چھُ امام صٲب تہِ، مےٚ دیٖزیو معٲفی، امام صٲب چھُ منٛزٕ کران دعا، "اللہم انی ظلمت نفسی ظلما۔" امام کران دعا، دپان، "ربا، مےٚ چھِ پننِس نفسس پٮ۪ٹھ واریاہ ظُلم کٔرمٕتۍ۔ وَإِن لَمْ تَغْفِرْ لِی وَتَرْحَمْنِی لَأَکُونَنَّ مِنَ ال۔" ہے، اگر نہٕ ژٕ مغفرت کرکھ تہٕ رحم کرکھ، مے خسار گژھِ۔ لوٗکن کرناوان، لوٗکھ کیٛاہ کران؟ آمیٖن کیٛاہ گوٚو؟ آمیٖن کیٛاہ حظ گوٚو؟ تُہۍ چھِو نا آمیٖن کران دُعن پٮ۪ٹھ؟ کیٛاہ گوٚو آمیٖن؟ کِنہٕ وَلہٕ یہِ چھُ بوٗزمُتُے، آمیٖن حظ وٲتۍ پتہٕ پٮ۪ٹھ کران تہٕ أسۍ تہِ چھِ تی کران۔ آمیٖن کیٛاہ گوٚو؟ آمیٖن گوٚو قبوٗل کر۔ مُقتدی ونان، "رۄبا قبوٗل کر"، امامن چھُ پننِس نفسس ظُلم کوٚرمُت، پنُن نہٕ خیالٕے، پنُن نہٕ تصورٕے۔ توے ووٚن مےٚ کہِ ییٚمہِ ساتہٕ نیٚچوٗ منٛگہِ دُعا، "ربنا اغفر لی ولوالدی وللمؤمنین یوم یقوم الحساب"، ییٚلہِ نیٚچوٗ منٛگہِ، "رب ارحمہما کما ربیانی صغیرا"، ییٚلہِ نیٚچوٗ منٛگہِ نا یہِ دُعا، نبی رحمتو فرمو صلی اللہ علیہ وسلم، میتس چھِ ترٛے چیٖز فٲیدٕ دِوان مرنہٕ پتہٕ۔ صحیح مسلمس اندر حدیث۔ اکھ گوٚو صدقہ جاریہ، بیٚیہِ گوٚو علم ینتفع بہ، بیٚیہِ گوٚو ولد صالح یدعو لہ۔ بیٚیہِ سُہ اولاد صالح یُس أمۍ مٲلۍ پانس پتھ کُن ترٛوومُت آسہِ، سُہ آسہِ پننِس مٲلۍ سٕنٛدِ خٲطرٕ دُعایہِ مغفرت کران۔ تتہِ آو نہٕ امام کینٛہہ، تتہِ آیہِ نہٕ باقٕے کرایہِ پٮ۪ٹھ انن وٲلۍ کینٛہہ۔ میانیو عزیٖزو، پانہٕ کٔرِو دیٖن پرنٕچ کوٗشش۔ زڈوٗرا پٮ۪ٹھ گژھن دُعات نیرٕنۍ، نیرنا انشاءاللہ؟ یہِ مسجد چھِ مےٚ کران تقاضہٕ، ییٚمہِ علاقُک ایمان چھُ مےٚ کران تقاضہٕ، ییٚمہِ علاقٕکۍ باشند وٕچھِتھ چھُ مےٚ باسان کہِ ییٚمہِ علاقہٕ پٮ۪ٹھ نیرن دُعات انشاءاللہ، یِم اللہ تعالیٰ سٕنٛدِ دیٖنٕچ خدمت کرن۔ کٔرِوا انشاءاللہ؟